اگر کٲنٛسہِ اِنسانَس وٕنہِ علم چھُنہٕ کینٛہہ، أمِس چھُنہٕ حق تہٕ بٲطِل وٕنہِ برابر نظرِ یِوان کینٛہہ، أمِس چھِنہٕ اَتھ منٛز امتیاز تہٕ فرق کرنٕچ تمیٖز وٕنہِ کینٛہہ۔ مُسلمانو، یِتھِس اِنسانَس اگر یہِ ریسرچ چھُ کران، تحقیٖق چھُ کران، مُطالعہ چھُ کران، أمِس پٮ۪ٹھ چھَنہٕ پابنٛدی، أمِس پٮ۪ٹھ ہیٚکہِ نہٕ پابنٛدی ٲسِتھ کینٛہہ۔ لیکن اگر مُسلمانو تۄہہِ ہدایت پرٛزنومُت چھُ اور تُہۍ چھِو اَمہِ باوجوٗد تہِ وَنان کہِ أسۍ ہسا بوزو فلانٮ۪ن ہُنٛد تہِ تہٕ فِستانٮ۪ن ہُنٛد تہِ، أسۍ ہسا بوزو سارنٕے ہُنٛد، مُسلمانو، یاد گژھِ تھاوُن، اللہ رب العزت بچٲیِن، کہ آپ بدعت سے کب متاثر ہوں گے، اس کی کوئی گارنٹی نہیں ہے، اس کی کوئی ضمانت نہیں ہے، آپ کو پتہ بھی نہیں چلے گا۔ اللہ رب العزت بچٲیِن۔ گوٚو، أکِس اِنسانَس اگر ہدایت پتہ چھُ، حق چھَس پتہ، سُہ گژھِ تٔتھۍ حقس سۭتۍ روزُن جُڑِتھ۔ سُہ گژھِ نہٕ کوٗشِش کرُن کینٛہہ کہِ بہٕ وٕچھٕ وۄنۍ ہۄتھ تہِ مَزٕ، بہٕ وٕچھٕ وۄنۍ یَتھ تہِ مَزٕ، بہٕ گژھٕ وۄنۍ ہور تہِ، بہٕ گژھٕ وۄنۍ یور تہِ۔ یاد تھٲیزیو مُسلمانو، یِتھۍ اِنسان چھِ پتہٕ اکثر پننِس صحیح ٹریکس نِش ڈلان۔ یِم چھِ اکثر پننِس منہجس نِش ڈلان اور یِم چھِ بدعاتن ہٕنٛدۍ مُتٲثر گژھان پتہٕ۔ اللہ رب العزت بچٲیِن۔